کرُن کیٛاہ چھُ اَسہِ کیٛاہ چھُ مٔزیٖد کَرُن اَسہِ چھا اِنڈَسٹِرٛی بنٛدٕے ژھٕنٕنۍ کٔرِتھ اگر بنٛدٕے چھِ ژھٕنٕنۍ کٔرِتھ تیٚلہِ توتہِ تِتھَے پٲٹھۍ ؤنِتھ کیٛاہ اَسہِ چھِ وٕنکیٚنَس 6-6 منٛز اَسہِ چھَنہٕ پَتہٕے کیٛاہ دٔلیٖل چھِ أسۍ چھِ یِم چھِ کٔڑمٕژ بٮ۪نٛکو منٛز چھُکھ لون کوٚڑمُت پرٛاپَرٹی پَنٕنۍ چھَکھ داوَس لٔجمٕژ یِم چھِ روزگار وٕنکیٚنَس ہَزارو اَفراد تِم چھِ یِم اَتھ اَتھ سۭتۍ وٕنکیٚنَس روزگار چھِ وابستہٕ یِمَن بہٕ چھُس 15 ؤریو پٮ۪ٹھٕ یَتھ اِنڈَسٹِرٛی سۭتۍ وابستہٕ اَسہِ کٔر حظ احتِیاطی طور اَسہِ تُل تہٕ اَسہِ کوٚر پَنُن کیبٕل نٮ۪ٹؤرٕک حظ بنٛد تَمے ساتہٕ پَتہٕ آو پُلیٖس وُلیٖس تہٕ تِمو ترٛاونٲے تَمہِ ساتہٕ یَلہٕ دوٚپُن نَسا أسۍ دِمو نہٕ بنٛد گژھنہٕ کِہیٖنۍ أسۍ حظ آے وۄنۍ پِژھنہٕ دۄنوٕے طرفو وۄنۍ چھِ دَپان أسۍ بنٛد کَرٕہاو گورمٮ۪نٛٹ چھَنہٕ دِوان بنٛد کَرنہٕ کِہیٖنۍ یَلہٕ ترٛاوہاو چَلاوہاو یورٕ چھُ زُوَس خطرٕ پَیی چھَنہٕ کُس کیٛاہ چھُ کیٛاہ دٔلیٖل چھِ کیٛاہ مَسلہٕ چھُ چھِ أسۍ مذہبی چَنلہٕ بیٚیہِ باقٕے یِم زَن معیٲری چَنلہٕ چھِ تِم چھِ چَلان کانٛہہ تہِ اِنٛگلِش چَنَل چھَنہٕ چَلان کیبٕل نٮ۪ٹؤرکَس پٮ۪ٹھ یا کانٛہہ تہِ یہِ چھُنہٕ چَلان ییٚمہِ ساتہٕ زَن ٹاٹا سِکاے یا باقٕے ڈی ٹی ایچ سٔروِس برایہِ راتھ تہٕ نٮ۪برٕ پٮ۪ٹھ چھِ چَلان حظ تِمَن پٮ۪ٹھ چھِ یِم سارے چَنلہٕ چَلان اَسہِ چھُنہٕ تَران فِکرے اَسہِ حظ چھُ مطلب ٹٮ۪کنالجی گٔے چینٛج اَسہِ ترٛٲے نٔے نٔے سِسٹَم ترٛٲے بٮ۪نٛکَن ہُنٛد چھُ لَچھ بوٚد رۄپیہِ چھُ قرضہٕ جوان چھِ میٛٲنسٕے آفِسَس منٛز چھِ حظ 500 لٔڑکہٕ لگ بگ کٲم کَران یِم زَن جوان چھِ اَتھ سۭتۍ مطلب تِم چھِ یِم ٲے گورمٮ۪نٛٹ آو أسۍ کَرو سِکیورٹی پرٛووایڈ دوٚپمَکھ ہے تُہۍ کیٛاہ کٔرِو مےٚ سِکیورٹی پرٛووایڈ ییٚتہِ چھِ یہِ چھُ شِشتٕر أنٛدرٕ کَنۍ اَتھ چھَنہٕ مےٚ ضوٚرَتھ کِہیٖنۍ مےٚ چھِ نٮ۪برٕ کَنۍ لٔڑکہٕ یُس زَن کٲم چھُ کَران فیٖلڈَس منٛز تٔمِس کیٛاہ سِکیورٹی ہیٚکِو تُہۍ پرٛووایڈ کٔرِتھ اِسلیے کوٚر مےٚ سُہ رِفیوٗز حظ سُہ مون نہٕ مےٚ کِہیٖنۍ وۄنۍ چھِ میٛانہِ طرفہٕ اِستِدا مودبان گُزٲیِش چھِ کہِ اَتھ پٮ۪ٹھ دیٖتو تُہۍ نظر اَتھ تُہۍ وٕچھتو اَسہِ اَگرَے أسۍ گۄناہ چھِ کَران اَگرَے أسۍ غلط چھِ کَران تیٚلہِ کَرو أسۍ اَکے ساتہٕ بنٛدٕے تہٕ تیٚلہِ یہِ نَتہٕ اَگرَے سون تہِ کانٛہہ کَنٹرٛبیوٗشَن چھُ پٔتِم وٕچھِو تُہۍ پٔتمٮ۪ن ؤرۍیَن منٛز حالات کیٛاہ روٗدۍ باقٕے چیٖز معاملات کیٛاہ روٗدۍ سون تہِ روٗد اَکھ کَنٹرٛبیوٗشَن عوامَس نِش مطلب ییٚتِکۍ حالات واتناونَس منٛز یا باقٕے ییٚمہِ کِس ضِمنَس منٛز پَتہٕ لوکَل چَنلہٕ وغیرہ بنٛد تہِ کَرٮ۪کھ حظ أسۍ چھِ بار بار یِوان پِرٛژھنہٕ حظ أسۍ یِہوٚے چھُ اِستِدا سانہِ طرفہٕ کہِ تُہۍ ترٛٲیتو اَتھ پٮ۪ٹھ نظرِ سٲنی اَگرَے یہِ چھُ اَسہِ ؤنۍتو سانہِ طرفہٕ کٔرۍتو سُفٲرِش کُنہِ جایہِ ؤنۍتوکھ ہے یِم چھِ بے روزگار نوجوان یِہِنٛدِس یَتھ رِزقَس گوٚژھ نہٕ مار واتُن کِہیٖنۍ حظ اَگر نَے چھُ تہٕ تِتہِ گوٚژھ گژھٕنۍ وضاحت حظ کیٛاہ چھُ اَگر حظ أسۍ وٕنکیٚنَس أسۍ بنٛد کَرو أسۍ حظ مطلب أسۍ روزو مطلب سڑکَن پٮ۪ٹھ اِن لایف تہِ روزو نہٕ أسۍ کِہیٖنۍ أسۍ حظ گژھو ختم أسۍ گژھو کۄلیپٕس اَسہِ چھِ أڑۍ بٲے تِم تہِ یِمَن کَمپٕلیٖٹ گَرٕ چھِ چَلان أتھی پٮ۪ٹھ یِمَن ہُنٛد عیال چھِ یِمَن مطلب 8-9 نَفر چھِ عیالَس منٛز تِمَن چھِ عیال چَلان